یہِ چھُ یَتھ منٛز یَتھ ہَسپَتالَس منٛز پرٛایویٹ ہَسپَتال کھۄتہٕ چھُ ییٚتہِ چھُنہٕ تھوڑا بہت واریاہ فیسَلٹیٖز حظ تہٕ ییٚتہِ چھُنہٕ مطلب اِنکار کُنہِ چیٖز گژھان عام طور چھِ ییٚتہِ یِوان زیادٕ دَزَن کیس چھِ یِوان ییٚتہِ یِم تہِ یِم کیس یُتھ یِم آے ڈِسٹِرٛک کۄپوٲرِس منٛز تَمام یِم کیس چھِ یِوان تِم چھِ یَتھ یِوان ییٚتہِ چھِ دَوا تہِ آرجِنَل دِوان بیٚیہِ چھِنہٕ مطلب پرٛٮ۪تھ تکلیٖفَس یِم واتان ییٚتہِ چھِنہٕ تہٕ کُنہِ قٕسمُک اِنکاوُنٛٹ چھُنہٕ گژھان کینٛہہ اَسہِ ییٚتہِ چھُنہٕ اِنکار چھُنہٕ گژھان کُنہِ چیٖز گژھان جو آج کَل ماحول ہے اِس مےٚ جو ہے سب سے ضروٗری جو اول درجہ وہ ہے صحت کا اور اس مےٚ جب اِنسان بیمار پڑ جاتا ہے غریٖب اِنسان بیمار ایک ایسی چیٖز ہے کہِ زٔمیٖن بھی بِکری کرنا پڑتا ہے بیماری کے خاطر اور ضروٗری ہے کہِ اِس ہاسپِٹل مےٚ جو ہے اِس ایم ایچ مےٚ غریٖب لوگوں کو جو مُفت دوایی ہو رہا ہے مُفت دوایی مِل رہا ہے جیسے ڈاگ بچوں کو کاٹتا ہے اس کے خاطر یہاں علاج ہوتا ہے چائے گر گیا سر اس کے پیروں پہ اب ہم نے یہاں پر لایا کل شام کو جل گیا یہ یہاں لایا یہاں پر ڈاکٹر صاحب کو دکھایا ڈاکٹر صاحب نے چٹھی دی اور ڈریسنگ بھی کرایا یہاں پر تو اور دوا بھی ملی یہاں پر لوگ یہاں پہ امید لے کے آتے ہیں کہ میں چاہے چول میں میرا علاج یا پیسہ نہیں ہے میرے پاس تو ہم چلتے ہیں ملٹری ہاسپٹل کی طرف تو میں بھی تقریباً دو سال سے یہاں کنٹینیو آ رہا ہوں میں فیزیو کے لیے یہاں پہ آتی تھی فیزیو تھراپی کے لیے تو ان دنوں میں میں نے بہت فائدہ اٹھایا یہاں پہ مطلب میں سری نگر وی ایم ایس میں ہوا کرتی تھی وہاں پہ مجھے دن میں مطلب 1500 دینا پڑتا تھا اور یہ ہاسپٹل جو ہے سول ہاسپٹل کو جو ہے تقریباً 50% مدد کرتا ہے یہاں سولین لوگ ایکس مین کو چھوڑ کر فوجی پرسن کو چھوڑ کر سول لوگ جتنی بھی جنتا یہاں آتی ہے سب کو یہاں ایکسیپٹ کیا جاتا اور سب کا علاج یہاں جو ہے جتنا ہو سکے جتنا اویلیبل ہوگا میڈیسن دوائی ہوگا اتنا ہو جاتا ہے